وادی کشمیر؟ الحمدللہ رب العالمین، اللہ کا فضل، رب العالمین سُنٛد شُکر و احسان، فضل تٔمۍ سُنٛد، پننہِ فضل و کرمہٕ سۭتۍ سپدے بیٚیہِ تۄہہِ سۭتۍ بشابہ۔ الحمدللہ۔ اَسہِ حٲضِر۔ یہِ چھُ تہِ لہذا تِمن پزِ زیادٕ اللہ تعالیٰ سُنٛدُے شُکران کرُن، تہٕ تاکہِ اَتھ محبتس منٛز گژھِ تِمن زیادٕ زیادٕ خلوٗص پٲدٕ گژھُن۔ اَتھ منٛز گژھِ نہٕ دُنیا دٲری یا دُنیا پرستی، دُنیہٕچ ریاکٲری آسٕنۍ کینٛہہ۔ محض رضائے اللہ خٲطرٕ اگر یہِ محبت بنہِ، تہٕ یہِ چھُ اللہ تعالیٰ سُنٛد قبوٗل۔ تہٕ بہٕ منٛگہٕ تِہنٛدِ خٲطرٕ دُعا۔ سانہِ محترم امیر اعلیٰ حضرت۔ ناظرین محترم، یہِ چھُ حضرت سٕنٛز کہِ اَکہِ طرفہٕ 105مِم عرس مبارک تہٕ بیٚیہِ طرفہٕ رہائی ہٕنٛدۍ یِم پل مولانا عبدالرشید داودی صٲبس تہٕ کم کینٛہہ قلیل وقتس منٛز پیرس صٲب سۭتۍ زیادٕ گفتگو۔ مبارکٕچ گٔر عزت مند خطبہ زاد نُن چیٖز نصیٖبس زِ وارٕ کارٕ الحمدللہ یۄس سوشل میڈیاہس پٮ۪ٹھ خبر گردش ٲس کٔرمٕژ، بالآخر أنۍ ساسہٕ بدٮ۪ن دِلن ہٕنٛز دھڑکن داودی صٲب وارٕ کارٕ وادی کشمیر۔ الحمدللہ رب العالمین، اللہ کا فضل، رب العالمین سُنٛد شُکر و احسان، فضل تٔمۍ سُنٛد، پننہِ فضل و کرمہٕ سۭتۍ سپدے بیٚیہِ تۄہہِ سۭتۍ بشابہ۔ الحمدللہ۔ اَسہِ حٲضِر تہٕ تمام احباب یِم حٲضِر تہِ چھِ، یِہُنٛد تہِ شُکریہ۔ اللہ تعالیٰ کٔرِن تۄہہِ جزائے خیر عطا۔ بہرحال، اللہ تعالیٰ سٕنٛدِ مرضی سۭتۍ چھُ سورُے کینٛہہ خیر و شر سپدان۔ الحمدللہ۔ أسۍ چھِ رٲضی برضا اللہ جل شانہ، انشاءاللہ۔ کیٛاہ بہٕ وَنو تِمن یوٗتھس یِم وٕنکیٚس دِلٕچ دھڑکن چھِ واریاہ زیادٕ تہٕ داودی صٲبس سۭتۍ گژھان مُلاقات، تِہنٛدِ خٲطرٕ کیٛاہ پیغام روزِ؟ بس تِم کرن اللہ تعالیٰ سُنٛد شُکران کہِ تِمن چھِ اَسہِ سۭتۍ عقیدت محبت صرف دیٖن کِس بُنیادس پٮ۪ٹھ۔ اَسہِ چھُنہٕ کانٛہہ دُنیٲوی رِشتہٕ کینٛہہ۔ اور چوٗنٛکہِ تِمن چھُ اَسہِ سۭتۍ دیٖنی رِشتہٕ، لہذا تِمن پزِ زیادٕ اللہ تعالیٰ سُنٛدُے شُکران کرُن، تہٕ تاکہِ اَتھ محبتس منٛز گژھِ تِمن زیادٕ زیادٕ خلوٗص پٲدٕ گژھُن۔ اَتھ منٛز گژھِ نہٕ دُنیا دٲری یا دُنیا پرستی، دُنیہٕچ ریاکٲری آسٕنۍ کینٛہہ۔ محض رضائے اللہ خٲطرٕ اگر یہِ محبت بنہِ، تہٕ یہِ چھُ اللہ تعالیٰ سُنٛد قبوٗل۔ تہٕ بہٕ منٛگہٕ تِہنٛدِ خٲطرٕ دُعا، اللہ تعالیٰ کٔرِن تَتھ محبتس تِمن اخلاص عطا، تہٕ بیٚیہِ دِنکھ تَتھ جزائے خیر انشاءاللہ۔ تِم کرن مزید اللہ تعالیٰ کُن شُکران زیادٕ زیادٕ اَتھ منٛز۔ مولانا فیاض احمد رضوی صٲب، یِم اَسہِ وارٕ کارٕ ادارے تحریک صوت الاولیاء چھِ محمد یوسف بابا صٲب مِلِتھ یہِ سورُے وارٕ کارٕ اوٚن سُہ خواب بیٚیہِ اَکہِ پھِرِ انجام اَسہِ اللہ تعالیٰ ہن تہٕ وادی کشمیرس منٛز آو غازی ملت محسن اہل سنت حضرت علامہ مولانا عبدالرشید داودی صٲبٕنۍ بیٚیہِ یِم پاے وارٕ کارٕ ادارس کُن پنُن گرٕ کُن نصیب۔ الحمدللہ رب العالمین۔ تہٕ سعادت مندی سپدے ساروی کھۄتہٕ گوٚو ایزر نیوز 11 أزکہِ پروگرام کہِ حوالہٕ۔ لگاتار چھِو تُہۍ وٕچھان ایزر نیوز 11 اپڈیٹ یُس تۄہہِ ہاوان چھِ أسۍ پل پلٕکۍ اپڈیٹ، پل پلٕکۍ اپڈیٹ یُس وٕنکیٚس یُس پروگرام اَسہِ اوس تہٕ کم کینٛہہ قلیل وقتس منٛز مولانا فیاض احمد رضوی صٲب یِم اَسہِ صدر چھِ تحریک صوت الاولیاء، کوٗتاہ مشرف تہٕ شادمٲنی چھِ غٲلباً ؤری بعد داودی صٲب سۭتۍ بیٚیہِ مُلاقات۔ الحمدللہ، اللہ تعالیٰ سُنٛد لاکھ لاکھ شُکر کہِ سانہِ محترم امیر اعلیٰ حضرت۔ ناظرین محترم، یہِ چھُ جذبہٕ، یہِ چھُ احساس، یہِ چھُ سۄ دِلن ہٕنٛز دھڑکن، یہِ چھُ ساسہٕ بٔدٮ۪ن ابدٕ بدی دِلن ہٕنٛز دھڑکن۔ مولانا داودی صٲب، یُس أسۍ وٕچھو صوفیزمُک پیغام، یُس اَسہِ امن تہٕ امانُک پیغام چھِ أسۍ وٕچھان ہر پل، ہر لمحہ، ہر چیٖز منٛز، بُکے عالیہن، خانقاہن، فیض پناہن، میلاد چٮ۪ن ریلین منٛز انعقاد یُس اَسہِ بنان اوس، داودی صٲب اوس آسان سٹیجس پٮ۪ٹھ اَسہِ جلوٕ گر۔ الحمدللہ، آز میلے بیٚیہِ مسرت تہٕ شادمٲنی۔ انشاءاللہ یِنہٕ وول وقت، یِنہٕ وول یُس پروگرام آسہِ، چاہے امام احمد رضا فاضل بریلوی سُنٛد عرس مبارک آسہِ یا یِم پل وۄنۍ نصیب آسن، تہٕ فی الحال روان دوان داودی صٲب چھُ وارٕ کارٕ وٕنکیٚس پنُن گرٕ کُن تشریف تہٕ یہِ۔